سچے شیوک جی، مشتاق برک صٲب، دیٖگر حضرات، بہٕ چھُس تۄہہِ تہہِ دِلہٕ سان شُکریہ کران یتھ باب صٲب، فیاض باب صٲب اجرا کرنس منٛز تۄہہِ اوٚنوٕ اَسہِ سۭتۍ تشریٖف۔ چوٗنٛکہِ ییٚلہِ أسۍ وٕچھان چھِ، نظر چھِ ترٛاوان، ییٚمہِ سٲنۍ باب صٲب کیٛاہ چھُ، نہ چھُ بَٹَے تہٕ نہ چھُ مُسلمان۔ أسۍ چھِ أکسٕے پٮ۪ٹھ زامٕتۍ، حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام، حضرت حوا۔ یہِ ووٚن ییٚمہِ سٲنۍ باب صٲب رحمہ اللہ۔ أسۍ کیٛاہ ووٚن؟ حضرت آدمس زٕے گوٚبر ٲسۍ، تِم ٲسۍ دۄیہِ سلسلہٕ، گوٚو بَٹہٕ تہٕ مُسلمان۔ زٕے گوٚبر ٲسۍ، اکھ اوس مُسلمان، بیٛاکھ اوس۔ تَمہِ پتہٕ وَنان وہاب صٲب، سارنٕے زٲژَن پادشاہ تھوٚومُت۔ سارنٕے زٲژَن پادشاہ تھوٚومُت۔ آدم چھُ مرسل، آدم چھُ مرسل۔ از جنت آیس حضرت حوا، تِہنٛزٕے چھے ذُریات۔ یہِ ذُریات چھُ سورُے بَٹہٕ مُسلمان سِکھ تمام، یہِ چھُ سورُے حضرت حوا علیہ السلام۔ اس لیے یتھ مُبارک موقعس پٮ۪ٹھ چھُس بہٕ تۄہہِ سارنٕے ہُنٛد تۄہہِ خٲر مقدم کران، چوٗنٛکہِ آز تام آیہِ وہاب صٲبنہِ یتھ صوٗفی شٲعری پٮ۪ٹھ واریاہ کِتاب اجرا کرنہٕ۔ تتھ منٛز چھُ واریاہ شریٖک ڈاکٹر حُسین، مگر سُہ اوس تھوڑا بہت نامُکمل، تتھ اوس واریاہ کلام کینٛہہ پیوٚمُت۔ اتھ پیٚیہِ وۄنۍ پرسہٕ دۄیو ؤریو پٮ۪ٹھ مُسلسل محنت کرٕنۍ، یہِ سورُے وہاب صٲبُن کلام سوٚمبراوُن تہٕ اتھ کِتابہِ ہُنٛد ترتیٖب دیُن۔ تتھ منٛز چھُ یِمن اَسہِ ساتھ زبردست مشتاق برک صٲبُن، بیٚیہِ چھُ أمۍ سُنٛد سچیش مِل، بیٚیہِ یِمن چھُ سارنٕے حضراتن ہُنٛد۔ بہٕ چھُس بیٚیہِ اَکہِ پھِرِ یِمن تۄہہِ دِلہٕ سان، وۄنۍ کرو أسۍ نٮ۪مازِ ہُنٛد ٹایم تہِ ییٚلہِ واتان، أسۍ کرو وۄنۍ یِمن مہمانن ہُنٛد تعارُف تہِ، بیٚیہِ کرو أسۍ یہِ تقریٖب خٲطرٕ افتتاحی اجرٲیی۔ اللہ تعالیٰ دِیِن توفیٖق۔ اَسہِ ییٚتٮ۪تھ یہِ سٮ۪نچُری بنٛدوٗق کھوٚتمُت۔ یِم گٔے کِشن جی بنٛدوٗق۔ شُکریہ۔ شیخ وسیم احمد یُس زَن ییٚمیُک مہراز چھُ۔ یِم گٔے شیخ وسیم۔ بَڑٕ دیُت یِم۔ ایڈووکیٹ عاشق حسین صٲب۔ فیاض صٲب، فیاض عارف صٲب۔ ڈاکٹر غلام نبی حلیم صٲب۔ جناب ناصر احمد ساڈو صٲب۔ بیٚیہِ تہِ چھِ واریاہ یِمن زَن أسۍ پانَس سۭتۍ وٕچھمٕتۍ چھِ، تِمو تہِ کوٚر یَتھ منٛز واریاہ دیُت۔ یہِ بَنٲو یِمو مُکمل کِتاب۔ مےٚ چھُ اَکھ چیٖز اَکھ وَنُن، حالانکہِ یِمن گٔے یہِ 799 رۄپیہِ تیار۔ ییٚتہِ اوقاف چھُ وَنان أسۍ کَرو اَتھ کنسیشن، کیٛازِ أسۍ کَرو نہ نٮ۪صف نٮ۪صف گژھِ نہٕ، کنسیشن کَرو۔ اگر نہٕ پَنُن تہِ دِیِو پوٗرٕ، توتہِ کَرو أسۍ اَمیُک، أسۍ تھاوو سُہ 100 ناو۔ 550 رۄپیہِ چھِ أسۍ کَران۔ یہِ چھُ تۄہہِ سارنٕے پیش۔ 550 رۄپیہِ روزِ، یہِ روزِ باضٲبطہٕ بنٛگس دُکاندارَس نِش تہِ، یہِ وۄنۍ یِمَن نیُن آسہِ، سۄ نِیہِ 550 رۄپیہِ بَرُن تہٕ پَتہٕ کیٛاہ کَرو أسۍ؟ دوٚیِم، نٮ۪ماز روزِ برابر 2 بجے۔ یِمَن حظ ووٚن مےٚ بۄنہٕ کَنہِ۔ تقریٖب چلان رسمِ رونمٲیی وہاب صٲبنہِ بیعت، یۄس یِمن اَتھن کٮ۪تھ چھِ۔ تُہۍ وٕچھِو پوٗرٕ یہِ کِتاب بنے باضٲبطہٕ مُکمل کِتاب۔ اَمہِ برونٛٹھ تہِ ٲس واریاہو تہِ کٔرمٕژ پَنٕنۍ محنت تہٕ بنٲومٕژ ٲس یہِ۔ یۄس کلچرل اکیڈمی منٛز ٲس سۄ کیٛاہ اوس ناو؟ آفاق عزیز صٲب ٲسۍ، تِمو تہِ ٲس پَنٕنۍ کِنۍ محنت کٔرمٕژ۔ کینٛہہ خٲمی آسہٕ روزمٕژ، تِم خٲمی گٔے اِنشاء اللہ دوٗر۔ سۄ کِتاب چھِ۔ اَمہِ پَتہٕ چھُس بہٕ کَران اَکھ اعلان۔ اگر بَنان چھُ کٲنٛسہِ نِش اَمہِ پَتہٕ تہِ آسہِ کانٛہہ، سُہ کَرِ اَسہِ نِش پیش، سُہ چھِ اوقاف باری، یِمَن نِش کَرِ پیش، أسۍ کَرو دوٚیِم جُمعہ۔ وۄنۍ وَنہٕ بہٕ یِمَن، یِم ترٛاوَن مالہٕ یِمَن سانہِ۔ بسم اللہ توکلت علی اللہ۔ یہِ وۄنۍ ناو، مشتاق صٲب۔ فیاض صٲبَس، عاشق صٲبَس، وسیٖم صٲبَس، وسیٖم صٲبَس، وسیٖم صٲبَس، أمِس ستیش صٲبَس۔ غلام نبی، ڈاکٹر صٲب غلام نبی حلیٖم صٲبَس ترٛاوُن۔ ڈاکٹر جاوید صٲب چھِ۔ ڈاکٹر جاوید صٲب۔ بسم اللہ توکلت علی اللہ۔ مولوی صٲب، ہے، مولوی صٲب، بسم اللہ۔ اشرف صٲب، مولوی صٲب۔ حاجی غلام محمد وانی۔ جناب غلام محی الدین بٹ۔ سانہِ طرفہٕ ٹوکن اکھ ناو، یِہٕنٛدِ جناب غلام نبی حلیٖم صٲب۔ کرشن جی، کرشن جی لمبو صٲبُن تہِ مومنٹو۔ غلام نبی ٹھنگر۔ یہِ چھُ اَسہِ ریکارڈس پٮ۪ٹھ۔ ایوارڈ چھِ روزان أکسٕے لاینہِ منٛز، أسۍ تُلو فوٹوگراف اکھ۔ کرشن جی کٔرِو ایڈجسٹ۔ غلام محمد اینگر صٲب۔ اَمہِ پتہٕ چھُ مُشتاق برک، ڈاکٹر مُشتاق برک۔ نہ، مےٚ کوٚر حظ۔ چیئرمین برک۔ Thank you, sir. اکھ سیکنڈ، اکھ سیکنڈ، اکھ سیکنڈ، اکھ سیکنڈ، اکھ سیکنڈ، اکھ سیکنڈ۔ بسم اللہ توکل۔ یہِ حظ یادگارا روزان پتہٕ، بوٗزتھا؟ ہے، حٲجِس سۭتۍ ترٛاوُن چھُ ضروٗری مےٚ۔ مولوی صٲبَس گوٚو اکھ۔